यहाँ पर एक पहाड़ी पे एक ज्यारत है, बाबा हरीपुरीन की ज्यारत। तो आज ईद उल फितर का दूसरा दिन है, तो लोग यहाँ पर ज्यारत करने के लिए आए। यहाँ के लोगों से बात करेंगे, जानेंगे उनका क्या कहना है। السلام علیکم ورحمۃ اللہ وبرکاتہ مے حس ناؤ نثار احمد ڈار روزان براٹ سن ڈسٹرک بڈگام تحصیل بھس یت حضرت بابا حنیف الدین رشی رحمۃ اللہ علیہ ہند خادم عید بڑھ دہس پہ عید دہس پہ مطلب عید ہندس دہس پہ باقی یہ ہت عام بھیڑ آسان اوقات دہ اگر کھانا یس مطلب استان یون آپ یہ باقی لوگ آم سیرس سیر کرنے سیر کرنے تمہن خاطر کیا میسج روز تمہن خاطر گھن گھس یہ سسٹم بندی گھن کی یہ ٹھیک روزان میان حساب یہ ٹھیک روزان کی بدل ام سب بدل داغ لگان حس اسلام یہ جائز بن ات گیٹ تاؤن پہ کی اسلام یہ جائز حس یہ مطلب یہ لوکن ہند حساب نا بدل حسابس سے بدل عالمس سے اکیس موج نا سانے سے نم کور وور چاہے وہ کیا بہت پنس حساب مجھ بدل حسابس ونک یہ گوڈنک مطلب یہ گوڈنک پروسس یت چلان یہ کن اس ایکچولی مطلب یہ سسٹم مین کن گھس یہ بندی حس گھن یہ ٹھیک روزان کی اگر عبادت کرنے کھسان یہ کران عبادت تو نیران مگر یہ سا یم تمہ خاطر یور کھسان یہ بدل بدل سسٹم دکاندارن دکانداری کر یہ گھس نا کم از کم پن جائے کر صاف پن دہ کوڑن وت تو درو اکی ہفتہ گھت آس نا یہ ٹوٹل کہین ہفتہ گھت مے پہ ہکت کریں ریت واد لگن مے یہ ٹھوٹ واٹنس لوک تن سیود اکی لوکی آسان وہ کرہن لوکی مطلب ہر جائے مے ڈسٹ بین لگ لگ کن جائے کنسے یہ طاقت گسان بہ کھم اگر مے لیز لفاف کھی بہ تل یہ لیز لفاف یہ لگا بہ اٹھ ڈسٹ بین مے چی یہ ڈیو بوتل بہ تل ڈیو بوتل یہ لگا بہ اٹھ ڈسٹ بینس مز یہ کنسے مسلمانس یہ ضرورت نام کیا چھ مسلمان کام کیا چھ کی بس ان گھس یہ سوچ یون دستی دستی یہ مطلب کیا شوب کت جائے کیا شوب اس کیا کر اگر اس پھیران تھوران کت کن مطلب یہ سا کور یہ مطلب اس شڈول یہ بنوم شے بجے پہ شے بجے ساڑھے شے اپور یس کور یہ مطلب ان کی پتہ آس نا تس سر گھر بر سلوک مے یہ مطلب مے پہ قانون لاگو گومت بہ یہ کہ ون نیر بہ ون گئی مے یہ کام کریں ماحول گھس رس کت رس صاف روزن بیس کیا سن بیس سن ناو الگ عہدہ ات پہ مسلمان علم گول امن بدل اخ طریقہ مگر یہ نا فکر تران یہ کیا کران یہ لوک دور پہ گاندربل پہ بارہمولہ پہ بڈگام پہ پامپر پہ سری نگر پہ سوپر پہ ٹنگمرگ پہ کھاگ پہ علاقہ پہ لوک دور پہ اڑ زیارت کرنے موجود تمہن فائدہ ملان یہ یم اند پتی نزدیک وزدیک اور تم دا نزدیک تمہن فائدہ تگان تلن کی بیرمت استان نبر امس کر یہ خدا سند عاشق یہ زندہ انشاء اللہ امس نا چھن کیس پورے چھنس نس بس گڈنک ورکر یہ بین تھانس لکن گڈنیتھ بہ آمت چنان مگر بس کر امس کر مے اپیل امس دے پی ٹور لچھ روپیے اگر بہ لوک رٹک بہ ہم چین گناہ کی اس لیے لوگ کھسن ات کل نفر پندہ جماعت من باقی اس کہین باقی آوار پھیران یہ جان گسان اس لیے انسانس یاد تھا کل نفس زائے قطر موت موتن پیال مے کن تو کن نات سات چون یہ نیران خدائن سوز دنیا پہ اخ انسان مگر آخرت بنانے خاطر البتہ دنیا بنانے خاطر سوزن نا کی مگر دنیا من سوزن حلحال نفس بچانے خاطر مگر دنیا من سوزن انسان آخرت بنانے خاطر بلکہ دنیا بنانے خاطر نہ کی بانگ پارن تو ہپر ڈانس چلان جماعت پارن تو ہپر ڈانس چلان تمن خاطر سہ دنیا مومنس خاطر
السلام علیکم وبرکاتہ ہو چمد وڑن پٹھ ایم نا ایس ائی اس گونیش لے جو ونس واری شو اپ ٹو ارینس تو مگر اس پہ روڈس اس ائی واری سخت دی شو واری تان روڈ خطر تہ شو بائک والین گاڑی والین ایکسیڈنٹ دی اب شیز کلا اب اس تہ گوس ایکچولی کہ بوت اس ہب نی دی پر چلے بوت تاتس کہ ہتا تہ سسا اب دی گین دی وقتن تہ شو تیم ایکشن دی کہ اب وقتن تہ بوت سس اثر یا دی تہ نیو شو تر موبائلس مزن واری بیڈ ایتہ گاڑین کژ اس مان ژ شام بان شام پتہ لون کژ اس گاڑین مگر ییت کس روز ہر کنیش فیسلٹی ہر کنیش فیسلٹی کیا زیادہ تو شی واریا سونی باغ سو بای اس گونیش لائٹ پوچ کیا واریا اصل واریا اصل بس واریا اصل مگر روڈ چھ استنگیش آب چھ استنگیش بی چھ کے مان ژ سڑک خاطر اور یون اس بائک کی ول ایک سائیڈ دوران بیگ سائیڈ اس گاڑی ول دوران یا پاور تہ گژھہ آسن یتس نسن امہ کھت اصل گوس گژھن وس چھ ون ہوتھ تار گژھہ گژھن کہ تتھ چھ گژھان دی مگر یت چھ سہ باب سو بہ یت گژھ ہر کنیش فیسلٹی آسن ہر کنیش فیسلٹی آسن یت وچھ تہ کوتاہ پبلک اس کتیا لک چھ آسان مگر امہ لکو سہ چھ ہر کن جائے مزہ مگر یت چھ آسن ضروری کرتھ یت باب سوس نش چھ اتس تہ کرن پنن اسہ دا پور ہن کہ ول اسہ آ یپر چکرس یپر وڑاو مزہ نہ تہ چھ یتس کرن یس تہ گژھ یتس مزہ نفری تھاون تمن تہ گژھ گورمنٹ تنخواہ یس نہ چھ کہ یتھ استانس مز واریا نفری بیٚیہِ تِمن تہِ گوٚژھ تارُن مان ژٕ پنٕنہِ حِساب یِمے کتھن ٲسۍ یِمے لاگان بیٚیہِ نفر زٕ ژور تِمن تہِ گوٚژھ مان ژٕ کینٛہہ ہُتھ پٲٹھۍ ہُٹمُٹ روزِ نہٕ کانٛہہ مون روزِ ہُٹمُٹ یوٚتانۍ رۄپیہِ دہ آسان کٲنٛسہِ ہُٹمُٹ روزِ نہٕ کٕہٕنۍ یژھن آسان دۄہ پھٹ رایہِ دیٖن پھٹ رایہِ ہر کُنِچ فیسلٹی گژھِ یژھ آسٕنۍ صفٲیی تِمن خٲطرٕ چھےٚ مسیج یِتھ پٲٹھۍ چھُنہٕ کرُن یتس کینٛہہ یتس یہِ جان گژھِ یہِ چھُ وٕنکیٚنس مان ژٕ کُس سون باب صٲب یژھن آسان بیٚیہِ یتھ چھُ سۄ قدر تمہِ آیہِ یُن ییٚمہِ آیہِ شُرۍ یہِ چھُنہٕ کرُن مان ژٕ أسۍ پھیرو تھورے یژھن آسان أمے سۭتۍ کورِ چھےٚ یِوان لٔڑکہٕ تہِ چھُنہٕ جان گژھان کینٛہہ یتس چھُ اصل پٲٹھۍ ٹھیٖک پٲٹھۍ استان اژُن نٮ۪مازِ سۭتۍ زن استانس پٮ۪ٹھ یی نہٕ نٮ۪ماز تہِ کِہیٖنۍ کیازِ یی نہٕ یتس چھُ مان ژٕ مقبر اکہِ حِساب یتس ہیٚکہِ نہٕ نٮ۪ماز یہِ چھُ پننہِ مرضی سان ہیٚکہِ پٔرِتھ انسان اورٕ یور تہِ وۄنۍ چھِ چارمو نتہٕ ہیٚکہِ نہٕ یژ پٔرِتھ کینٛہہ مگر یژنس چھُ کرُن پننِس رۄبس منٛگُن یہِ چھُ وسالہ دار